السلام علیکم۔ مضموٗن چھُ کٲشُر، جماعت چھِ ٲٹھِم۔ آب تہٕ ہوا کیٛازِ گژھِ صاف آسُن؟ یِمن موضوعن پٮ۪ٹھ لیکھو أسۍ آز 10 10 جملہٕ۔ آب کیٛازِ گژھِ صاف آسُن؟ صاف آب چھُ اِنسان سٕنٛزِ زِندگی ہُنٛد اکھ ضروٗری حِصہٕ۔ صاف آب چٮ۪نہٕ سۭتۍ چھُ اِنسان صحت مند روزان۔ صاف آب استعمال کرنہٕ سۭتۍ چھُ بٮ۪ماریو نِش نجات بنان۔ صاف آب چھُ اِنسانس خۄش مِزٲجی پٲدٕ کران۔ صاف آبہٕ سۭتۍ چھُ اِنسان کھٮ۪ن چٮ۪ن تیار کران۔ گنٛدٕ آب چٮ۪نہٕ سۭتۍ یِن لُکھ بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ۔ صاف آبہٕ سرٛان کرنہٕ سۭتۍ چھُ اِنسان سُنٛد طبیعت خۄش روزان۔ صاف آب چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛدِ خٲطرٕ ضروٗری۔ ہوا کیٛازِ گژھِ صاف آسُن؟ گنٛدٕ ہوا چھُ پرٛٮ۪تھ کُنہِ چیٖزٕ خٲطرٕ مُضِر۔ صاف ہوا چھُ اِنسانس مُختٔلِف قٕسمٕچو بٮ۪ماریو نِش نجات دِوان۔ صاف ہوا چھُ اِنسانس اندر آکسیجن پٲدٕ کران، یُس اِنسان سٕنٛدِ زِندگی ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ اہم چیٖز چھُ۔ صاف ہوا چھُ پرٛٮ۪تھ کٲنٛسہِ جاندارس خوٗن صاف کران۔ صاف ہوا چھُ آلوٗدگی ہُرنس پتھ رٹان۔ صاف ہوہَس منٛز بیٚہنہٕ تہٕ پکنہٕ سۭتۍ چھُ اِنسانس طاقت پٲدٕ سپدان۔ ہوا گژھِ صاف آسُن، نتہٕ وۄتلن آلوٗدٕ ہوا چٮ۪نہٕ سۭتۍ واریاہ بٮ۪مارِ۔